السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللہ تعالیٰ تھٲوِن أمِس نوجوان بٲیِس پٮ۪ٹھ صحیح سلامت، ییٚمِس شیخ حمزہ چھُ ناو۔ ویٖڈیو کلِپ وٕچھزیو ضروٗر، یہِ کیٛاہ چھُ اَتھ ویٖڈیو کلپہِ منٛز وَنان۔ یہِ چھُ نوجوان بوے سُہ، یُس وِزِ وِزِ پرٛٮ۪تھ أکِس مُصیٖبتَس منٛز چھُ بکار یِوان، تہٕ آبَس منٛز وَسنہٕ وِزِ چھِنہٕ أمِس یہِ تہِ آسان پَتہ خبر واپَس کھسا نہ کھسا۔ یہِ چھُ جیٚمہِ پٮ۪ٹھ یِوان پَنُن اہل عیال ترٛٲوِتھ۔ گۄڈٕ وٕچھِو یہِ ویٖڈیو کلِپ، تَمہِ پَتہٕ کَرو أسۍ مزیٖد برٛونٛہہ کُن کَتھ۔ آز بوٗزِو تُہۍ انجینئر اعجاز صٲب کیٛاہ چھُ وَنان۔ البتہ گۄڈٕنِچ کَتھ وَنہٕ بہٕ، آز اوس پوٗنٛژِم دۄہ اوس، مطلب، پننہِ آیہِ ریسکیو ٲسۍ کران۔ پانٛژن دۄہن مےٚ کنٹِنیو وٕچھمُت کانٛہہ سیاست دان اَتھ دٔریاب کِس بٔٹھِس پٮ۪ٹھ، سُہ گوٚو انجینئر اعجاز صٲب۔ أسۍ چھِ أمِس پننہِ طرفہٕ سلام کران۔ کینٛژن نفرن گژھِ أنٛدرٕ کِنۍ بُرے، دَپہِ، "یِم کیٛاہ؟" مگر ییٚلہِ انسان اصل کٲم کرِ، تَمہِ ساتہٕ گوٚژھ رُتُے وَنُن، تَمہِ ساتہٕ گژھِ آواز واتناوٕنۍ۔ انجینئر اعجاز صٲب چھُ وَنان، دَپان، نہ، اگر کٲنٛسہِ یِم اَتھٕ یِن بکار یِن، سُہ ہیٚکہِ پگاہ دُعا دِتھ۔ یہِ چھُ حمزہ، یہِ چھُ حمزہ، مگر حمزہ چھُ غریٖب فیملی سۭتۍ تعلق تھاوان۔ بڑا شوق تھا انہیں میرا آشیانہ دیکھنے کا، بڑا شوق تھا انہیں میرا آشیانہ دیکھنے کا، جب دیکھی میری غریبی تو راستہ بدل لیا۔ انجینئر صاحب، بہت بہت شکریہ وقت دینے کے لیے۔ لوٗکھ چھِ یژھان، تۄہہِ دوٚپوُ اَسہِ چھِ کیٛاہ تام میسیج دِنۍ، سۄ ؤنۍ تو لُکن، اَمیُک مُدعا مقصد کیٛاہ اوس یُس تۄہہِ پانٛژن دۄہن کھڑا ٲسِوٕ؟ یُس یہِ سٲتھی چھِ، أمۍ سٕنٛز ڈِمانڈ گژھِ پوٗرٕ؟ ساروی برونٛہہ چھُس بہٕ اللہ تعالیٰ ہَس کُن شُکُر ادا کران، صحیح، کہِ تُہنٛدِ دُعاوو سۭتۍ یِم سٲری لُکھ اَتٮ۪تھ دٔریاو بٔٹھِس پٮ۪ٹھ دۄہ راتھ جمع ٲسۍ گژھان اور تِم ٲسۍ سٲری اللہ تعالیٰ ہَس کُن دُعا کران۔ واریاہ یِم نہٕ برونٛہہ کُن تہِ ٲسۍ ہٮ۪کان یِتھ کِہیٖنۍ اور تِم ٲسۍ لایِو وٕچھان یا باقین جاین ٲسۍ وٕچھان اور تِہنٛدیو دُعاوَن ہُنٛد چھُ یہِ کہِ یُس یہِ باڈی چھِ، یہِ گٔے رِٹریٖو۔ اور بہٕ چھُس شُکریہ ادا کران، چاہے SDRF چھُ، چاہے NDRF چھُ، جموں کشمیر پولیسُک چھُس بہٕ شُکریہ ادا کران، ڈویژنل کمشنر کشمیر سُنٛد چھُس بہٕ شُکریہ ادا کران، ڈپٹی کمشنر سرینگر چھُس بہٕ شُکریہ ادا کران، ADC Srinagar چھُس بہٕ شُکریہ ادا کران۔ یِہنٛدِ پٔرِوار کہِ طرفہٕ، چوٗنٛکہِ یہِ چھُ، بہٕ تہِ چھُس اکھ پٔرِوارُک اکھ حصہٕ امیُک، صحیح۔ بہٕ چھُس تمامن ایڈمنسٹریشنس شُکریہ ادا کران، ییٚمہِ حساب یِمو ریسکیو آپریشن کوٚر، ییٚمہِ حساب گۄڈٕنِچ لٹہِ مارکوزٕکۍ ٹیٖم آیہِ یور اور ڈِپیوٗٹ کرنہٕ امہِ رِٹریٖول خٲطرٕ۔ اور اللہ تعالیٰ ہَس کُن گوٚو شُکُر کہِ صُبحٲے گۄڈٕنِچ کال آیہِ مےٚ 9 بجے 20 مِنٹ اور مےٚ آو وننہٕ کہِ یۄس سۄ باڈی چھِ، سۄ ہسا چھِ فلوٹ کران کتھ پٮ۪ٹھ؟ صحیح۔ دٔریابس منٛز۔ صحیح، صحیح۔ اور SHO صٲبن تہِ چھُس بہٕ شُکریہ ادا کران، DSP پانتا چوک سُنٛد تہِ شُکریہ ادا کران، یِمو باڈی رِٹریٖو کٔر۔ صحیح۔ اور پتہٕ لٔج تھوڑا میڈیکل فارملٹی خٲطرٕ گٔے تھوڑا سا ٹایم، تتھ منٛز لٔگۍ 1-2 گٲنٛٹہٕ۔ مگر بہٕ چھُس تمامن باین شُکریہ ادا کران، کیازِ یہِ چھُ اکھ مول موجی دگ امِچ زانان، صحیح، کہِ اگرے، مطلب، اگر نہٕ یہِ باڈی اللہ تعالیٰ بچٲیِن اتھِ یا کینٛہہ، یہِ روزِ ہا واریاہ دُکھ، صحیح، اور دِلس منٛز روزِ ہا یہِ واریاہ غم۔ صحیح۔ چلو، کم سے کم یہِ غم گوٚو، مۄکلیو۔ صحیح۔ باقٕے یہِ اَسہِ حمزہ صٲبنہِ خٲطرٕ، حمزہ صٲب چھُ واریاہ اصٕل اکھ نفر۔ صحیح۔ اللہ تعالیٰ تھٲیِن أمِس صحت سلامت، أہنٛدِس مٲلِس ماجہِ تہِ تھٲیِن صحت سلامت۔ بہٕ چھُس دَپان، مطلب، یِتھۍ نفر چھِ واریاہ کم زٮ۪وان جموں کشمیرس منٛز۔ صحیح۔ اور بہٕ أہنٛدِ خٲطرٕ کیٛاہ تہِ پیٚیہِ کرُن، انشاءاللہ الرحمن، فاینانشل کرو ہی کرو أسۍ۔ صحیح۔ یہِ تہِ اَسہِ پننہِ طرفہٕ آسہِ، مگر سرکارس تہِ کرو أسۍ کوٗشش کہِ أمِس تہِ گژھِ کینٛہہ رِکگنایزیشن میلٕنۍ، صحیح، صحیح۔ تاکہِ أمِس تہِ باسہِ پننہِ جایہِ کہِ نہ، میٲنۍ ایفٲرٹس ہسا چھِ رِکگنایز گژھان۔ اعجاز صٲب، سوال چھُ، 1200 نفر چھِ وٕنکیٚس لایوَس منٛز وٕچھان، 1200 نفر یوتُے نہٕ کینٛہہ، بیٚیہِ تہِ چھِ لُکھ جُڑان۔ مگر تۄہہِ اوسوٕ ووٚنمُت ییٚمِس حمزہ صٲبَس، یُتھُے باڈی رِکَوَر گژھِ، تو أسۍ ہسا ہٮ۪کو تۄہہِ پننہِ طرفہٕ تہِ، یعنی بہٕ چھُس نہٕ فیملی ہٕنٛز کَتھ کران کینٛہہ، بہٕ چھُس تُہٕنٛز کَتھ کران۔ پننہِ طرفہٕ چھِ أمِس، کیٛازِ تُہۍ چھِو اللہ تعالیٰ ہن کُنہِ ادارس منٛز چُنمٕتۍ، مگر تۄہہِ دوٚپوٕ أسۍ دِمو أمِس پننہِ طرفہٕ کِٹ، یہِ آواز کیٛاہ روزِ؟ بہٕ چھُس دَپان، کِٹ چھُ لۄکُٹ اکھ چیٖز۔ صحیح، صحیح۔ تُہۍ سمجھِو میٲنۍ کتھ، یہِ کیٛاہ چھُ کِٹ؟ کِٹ لۄکُٹ اکھ چیٖز چھُو تُہۍ منٛگان۔ بہٕ چھُس دَپان، ییٚمہِ ساتہٕ بہٕ وَنان چھُس، اَسہِ چھُس یِتھٮ۪ن یَن نوجوانن خٲطرٕ چھُ سون زُو تانۍ حٲضِر۔ صحیح۔ تَتٮ۪ن کَتہِ آو کِٹ؟ یہِ چھُ لۄکُٹ اکھ چیٖز تُہۍ منٛگان سانہِ خٲطرٕ۔ اور انشاءاللہ اُمید چھِ تُہۍ روٗزِو مطمئن، انشاءاللہ یہِ اَسہِ أمِس سۭتۍ وعدٕ آسہِ کوٚرمُت، انشاءاللہ اکھ اکھ وعدٕ کرو أسۍ پوٗرٕ۔ اور ضروٗری چھُنہٕ آن کیمرا تہِ وَنُن کینٛہہ کہِ أسۍ کیٛاہ مدد ہٮ۪کو کٔرِتھ أمِس۔ وہ الگ بات ہے، مگر سوال چھُ یہِ تہِ، أسۍ چھِ یژھان یہِ زانُن، یہِ نوجوان چھِ ییٖژاہ محنت کران، کیٛاہ تۄہہِ چھُوا باسان یِتھِس عزیٖزس گوٚژھ گورنمنٹ جاب میلُن؟ بِلکُل گژھِ میلُن۔ بہٕ چھُس دَپان، اگر اللہ تعالیٰ ہن بوٗز صُبحس کُنہِ وِزِ BJP یِچ گورنمنٹ آیہِ ییٚتَس۔ نہ، BJP، یہِ چھُ تۄہہِ وٕنکیٚس، ییٚتہِ چھُ وٕنکیٚس چیف منسٹر عمر عبداللہ صاحب۔ کیٛاہ ییٚمہِ سٕنٛز آواز گژھِ نا تٔمِس تام واتٕنۍ؟ بِلکُل گژھِ واتٕنۍ۔ بہٕ چھُس وَنان، یَتھ تہِ فورمَس منٛز أسۍ پِلہِ، تَتھ فورمہِ منٛز واتناوو یِہٕنٛز آواز۔ صحیح۔ اور انشاءاللہ الرحمن سینٹرل گورنمنٹس تہِ کرو أسۍ رِکمنڈ أہنٛدِ خٲطرٕ۔ اور أمِس گژھِ کینٛہہ بریوری ہُنٛد ایوارڈ دِنہٕ، تاکہِ اکھ رِکگنایزیشن میلہِ أمِس تہِ، یہِ تہِ گژھِ، أمِس تہِ روزِ دِل، أمِس تہِ باسہِ نا، اگر بہٕ کانٛہہ کٲم کران چھُس، میانہِ کامہِ سۭتۍ چھُ کانٛہہ نتہٕ کانٛہہ سراہان۔ ٹھیٖک۔ اس لیے چھِ مےٚ اُمید انشاءاللہ الرحمن یہِ تہِ سانہِ طرفہٕ آسہِ، انشاءاللہ أسۍ کرو فُل فلیجڈ أمِس مدد اور فُل فلیجڈ سپورٹ آسہِ سانہِ طرفہٕ۔ تۄہہِ چھُوا زانٛہہ جموں کشمیٖرَس منٛز یِتھۍ نوجوان وٕچھمٕتۍ؟ بہٕ چھُس دَپان، نوجوان چھِ ساسہٕ بٔدۍ۔ صحیح، رائٹ۔ مطلب، بہٕ وَنہٕ نہٕ حمزہ صٲبٕے یوت چھُ، صحیح۔ یہِ گژھِ غلط وَنُن۔ نہ، نہ۔ ساسہٕ بٔدۍ نوجوان چھِ پرٛٮ۪تھ کُنہِ پننہِ پننہِ فیٖلڈَس منٛز ایٚکسل کران۔ Right, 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 right. اور اکھ نوجوان چھُ تِمو منٛز حمزہ صٲب تہِ۔ یس۔ تٔمِس چھُس بہٕ سلیوٗٹ کران اور بہٕ چھُس باقین باین تہِ سلیوٗٹ کران، تِمن نفرن تہِ یِم وِدآوُٹ کیمراہس منٛز یِنس، کیمراہس منٛز یِنٕے نہٕ تِم۔ بہٕ چھُس دَپان، مےٚ ٲسۍ کھۄنمٕکۍ پنٕنۍ نوجوان بٲے اَتہِ آسان، یِم غوطہٕ ٲسۍ دِوان۔ ٹھیٖک۔ مےٚ وٕچھ سُمبلہٕ پٮ۪ٹھ آیہِ، بارہمولہ پٮ۪ٹھ آیہِ، یِم اَتہِ آسان غوطہٕ، تِم تہِ چھِ سٲنۍ بٲے۔ صحیح۔ اکھ حمزہ چھُ، یہِ چھُ اَسہِ سر تاج۔ مگر تِم نوجوان، یِہٕنٛز نہٕ زبان پٮ۪ٹھ کٲنٛسہِ ہُنٛد ناو ہیوٚت۔ صحیح۔ تِم نوجوان تہِ چھِ سٲنۍ بٲے اور تِہنٛدِ خٲطرٕ تہِ لڑو أسۍ اور تِہنٛدِ خٲطرٕ تہِ کرو أسۍ کٲم۔ چلیے، فی الحال بہٕ وَنہٕ وٕنکیٚس، وٕچھِو حظ، اِنسان چھُ گژھان، وٕچھِو، دَپان ییٚلہِ محبت چھِنہ لُکھ کران، باقٕے یہِ چھُس بہٕ أمِس حمزہ صٲبَس تہِ کران ایپرِشیٹ، یہِ چھُس بہٕ انجینئر اعجاز صٲبَس تہِ کران ایپرِشیٹ، یہِ چھُس بہٕ اویس صٲبَس تہِ کران ایپرِشیٹ، یہِ چھُس بہٕ أمِس نوجوانَس تہِ کران ایپرِشیٹ، یُس پہلگام پٮ۪ٹھ آو، یُس پَنُن این جی او ترٛوو أمۍ أتی، مگر یور آو شہری سرینگرَس منٛز ریسکیو اوس چلاوان، یہِ بوے آو پہلگام پٮ۪ٹھ، مگر یہِ چھُ مےٚ، یہِ چھُ اویس صٲب اَسہِ پُلوامیُک، مگر ییٚلہِ اکھ چھُنہ وَنان کانٛہہ کَتھ، ییٚلہِ اکھ کَرِ نہ حرکت، بیٛاکھ تہِ کَرِ۔ البتہ، مگر اِنسان گوٚژھ تی کَرُن، ییٚمہِ سۭتۍ اکھ مول موج کیٛاہ گژھِ رٲضۍ۔ حمزہ صٲبَس چھِ ایپرِشیٹ کران سٲری، مُنیٖب صٲبَس چھِ ایپرِشیٹ کران، مگر یُس یہِ انجینئر صٲب تُہۍ وٕچھان چھِو نا، مےٚ چھُکھ زندگی منٛز گۄڈٕنِکہِ لَٹہِ، خصوٗصاً وَنہٕ بہٕ، ابھی میرے ساتھ 2000 لوگ اس وقت لائیو پہ ہے۔ بہٕ چھُس وَنان وٕنکیٚس، مےٚ تہِ گٔے 5 ؤری سوشل میڈیا سۭتۍ، 5 ؤرین منٛز وٕچھ مےٚ کانٛہہ سیاست دان گۄڈٕنِکہِ لَٹہِ اَتھ رِور جہلِمَس پٮ۪ٹھ، یُس أکِس ڈیڈ باڈی خٲطرٕ یوٗتاہ اوس کران، سُہ گوٚو انجینئر اعجاز صاحب۔ بہٕ چھُس دِلہٕ سان أمِس ایپرِشیٹ کران، بہٕ چھُس دِلہٕ سان أمِس مُبارک کران، أہنٛدِس مٲلِس ماجہِ مُبارک، أہنٛدِس پوٗرٕ فیملی مُبارک۔ یہِ چھُ سُہ عزیٖز، سُہ نوجوان، ییٚمۍ اَسہِ وعدٕ کوٚر، دوٚپُن، بہٕ ہسا اَنہٕ سُہ ٹیٖم۔ اَمہِ پتہٕ، تَمہِ ہیوٚر چھُنہٕ پتہٕ کانٛہہ سٔرٕچ آپریشن یا ریسکیو چھُنہٕ تَمہِ ہیوٚر۔ سُہ کوٚر أمۍ، أمۍ لیٚچھ لیٹر، پنُن وعدٕ کوٚر أمۍ برابر۔ باقٕے یہِ چھُ آسان اللہ تعالیٰ سٕنٛدِ طرفہٕ ڈیڈ باڈی مِلے۔ فاینل أسۍ کرو وۄنۍ حمزہ صٲبس سۭتۍ کتھ۔ حمزہ بھائی، لوگ دیکھ رہے ہیں، کیا کہنا چاہتے ہو؟ بس ان لوگوں سے کہا تھا دعا کرنے کے لیے، اور لوگوں کی دعا جو ہے رنگ لائی، ہمیں باڈی ملی۔ تو آپ لوگوں سے وعدہ کیا تھا، کشمیر کے لوگوں سے وعدہ کیا تھا کہ گھر نہیں جاؤں گا۔ اچھا۔ اور شکر ہے رب کا کہ باڈی مل گئی، نہ مجھے ملال نہ ہے، نہ آپ کو، نہ ان کی فیملی کو۔ تو سب اپنا اپنا کام آرام سے کریں گے، نہیں تو ہم نے آج، میں تو سوچ رہا تھا کہ میں گھر جاؤں نا تب تک۔ جاؤں گے، صحیح۔ چاہے ہمیں ہفتہ اور لگے، ہم نے اور ڈھونڈنا تھا۔ صحیح۔ تو اس میں جو ہے لوکلز ہمارے ساتھ تھے، SDRF ہو، NDRF ہو، مارکوس کے کمانڈو تھے، اور جو اعجاز صاحب نے بہت ہیلپ کی ہماری، گاڑی یہاں سے بھیجی۔ صحیح، صحیح۔ اور 5 دن خود کھڑا شانہ بشانہ ہمارے ساتھ رہے۔ کچھ بھی انہوں نے کہا، کچھ بھی چیز کی کمی ہوگی، کھانے کا، رہنے کا، جو بھی ہوگا، میں دیکھ لوں گا، آپ بس ہمیں باڈی نکال کے دو۔ ٹھیک۔ تو ہم لگے تھے، انشاءاللہ ہم نے پوری کوشش کی، ہم نے باڈی نکالنے کی، تو آج باڈی ہمیں ملی۔ اس میں سے منیب بھائی ہمارے ساتھ تھے، اویس تھے، سب نے مل کے، میں کہتا ہوں کہ ایک انسان کی کامیابی نہیں ہے۔ ٹھیک۔ جتنے بھی ریسکیو کر رہے تھے وہاں پہ، سب کی کامیابی ہے۔ سب کا بہت بہت شکریہ۔ چلیے۔ آئندہ بھی جب بھی کوئی حادثہ ہوگا تو ہمیشہ ہم حاضر ہوں گے۔ چلیے، فی الحال یہِ چھُ مُبارک۔ البتہ مُبارک کیٛازِ چھُس بہٕ وَنان، لُکھ ٲسۍ بِچارٕ پریشان، رنٛگ رنٛگ ٲسۍ سٲری وَدان۔ البتہ بہٕ چھُس ایپرِشیٹ کران جموں کشمیر پُلیٖسَس، بہٕ چھُس مُبارک کران SDPO، یُس یِمن کنسرن SDPO چھُ، بہٕ چھُس مُبارک کران کنسرن SHO صٲبَس۔ کیٛازِ؟ تِمو تہِ ترٛوو پَنُن گرٕ بار، تِمو تہِ ڈیوٹی گٔے برابر، مگر صُبحَس 6 بجہِ یُن، شامَس 10 بجہِ نیرُن، بہٕ چھُس تٔمِس SHO صٲبَس تہِ کران ایپرِشیٹ۔ باقٕے یِم چھِ، یہِ چھُ سُہ سانہِ جموں کشمیٖرُک سُہ سٹار، یِتھِس عزیٖزَس، یِتھِس نوجوانَس گوٚژھ ضروٗری گورنمنٹ جاب آسُن۔ مگر اَسہِ چھُ اُمید أمِس انجینئر اعجاز صٲبَس پٮ۪ٹھ، ییٚمہِ سٕنٛز آواز پَکنایہِ برونٛٹھ۔ کیٛاہ 15 اگست ییٚمہِ ساتہٕ یِنہٕ وول چھُ، جلدی چھُ، کیٛاہ تَمہِ ساتہٕ آسہِ أمِس کیٛاہ؟ انشاءاللہ، یُس اَسہِ پَنٕنۍ فنکشن چھِ گژھان 15 اگست بھارتیہ جنتا پارٹی ہٕنٛدِ طرفہٕ، صحیح، صحیح۔ تَتھ منٛز چھُ 100% کہِ بُلاوُن أسۍ، أمِس چھُ مےٚ گۄڈَے دعوت دیُتمُت، صحیح۔ کہِ أمِس کَرو فیلِسٹیٹ أسۍ، ٹھیٖک۔ اور أمِس کَرو عزت افزٲیی۔ تَمہِ مٔزیٖد تہِ کَرو أسۍ LG صٲبَس رِکویسٹ، ٹھیٖک۔ تٔمِس تہِ کَرو لیٹر، DC صٲبَس سۭتۍ تہِ کَرو کَتھ، باقیَن یِم تہِ ذِمہٕ دار شخصیت آسَن ایڈمنسٹریشنَس منٛز، تِمَن سۭتۍ تہِ کَرو کَتھ۔ ٹھیٖک، ٹھیٖک۔ اور انشاءاللہ بہٕ چھُس دَپان أمِس گژھِ ساروی کھۄتہٕ ہایسٹ ایوارڈ آسُن بریوری ہُنٛد۔ چلیے۔ تَمہِ خٲطرٕ پیٚیہِ نہٕ اَسہِ کینٛہہ تہِ کَرُن، انشاءاللہ۔ یہِ چھُ اَسہِ بوے، انشاءاللہ، أہُنٛد چھِ أسۍ شُکُر گُزار۔ اور کیٛازِ چاہے، مطلب، یُس أہٕنٛدۍ ایفٲرٹس چھِ گرِ نٮ۪بر یوٗتاہ دوٗر ٲسِتھ، انجان شہرس منٛز روزُن، بہٕ چھُس دَپان تَمہِ خٲطرٕ چھِ أمِس أسۍ شُکریہ ادا کران۔ چلیے، بہت بہت شکریہ۔ باقٕے أمِس نوجوانس سۭتۍ کٔرۍزیو دعایہِ مغفرت، اللہ تعالیٰ کٔرِن تٔمِس جنت الفردوس عطا، قبرِ ہُنٛد منظر کٔرنس سہل تہٕ آسان، فیملی کٔرنس صبر و جمیل عطا۔ بیٚیہِ تھٲیِن اللہ تعالیٰ نۄمن تہِ صحت سلامت، ییٚمہِ سٕنٛدِس عیالس تہِ تھٲیِن اللہ تعالیٰ وارٕ وتہِ استقامت دِیِن اللہ تعالیٰ، ییٚمہِ سٕنٛدِ عیالس تہِ زیٖٹھ عمر دِیِن خۄداوندِ کریم ییٚمِس تہِ۔ اور یِنہٕ وٲلِس ٹایمس منٛز انشاء اللہ الرحمن، یُتھُے اعجاز صٲب، بہٕ وَنہٕ بیٚیہِ تہِ اَکہِ لَٹہِ، اگر کُنہِ تہِ ساتہٕ کینٛہہ مُشکِلات آسہِ آسان، خصوٗصاً ییٚمہِ سٕنٛز کانسٹِچُوَنسی، ییٚمہِ سٕنٛز کانسٹِچُوَنسی نٮ۪بر، تَمہِ ساتہٕ آسہِ اعجاز صٲب۔ بہٕ چھُس دَپان، یہِ چھُنہٕ صرف کانسٹِچُوَنسی منٛز کینٛہہ، اَکھ اِنسان چھُ یِوان اِنسٲنیت کہِ بکار۔ بہٕ چھُس دَپان، یہِ چھُ اِنسانَس آسان اِنسٲنیت نِش بکار یُن۔ ٹھیٖک۔ چاہے کٲنٛسہِ تہِ فردَس کُنہِ تہِ وِزِ سٲنۍ ضروٗرت آسہِ، صحیح۔ چاہے سُہ سانہِ کانسٹِچُوَنسی منٛز چھا یا نہ چھا، صحیح۔ أسۍ آسو اِنشاء اللہ شان بشان، یوٗتاہ اَسہِ تام تہِ آسہِ، أسۍ کَرو اِنشاء اللہ تِمَن خٲطرٕ۔ چلیے، بہت بہت شکریہ۔ ویڈیو کٔرۍزیو لایک۔ السلام علیکم ورحمۃ اللہ۔ ساؤتھ کشمیر ایکسپریس کھنموہ سے عاقب نذیر۔